صٲبُن چھُ کلام۔ دَپیومَس، اَتھ طریٖقَس ہٮ۪مَے زاگٕے۔ تٔمۍ دوٚپ، تِم ہرنہٕ چشمَن۔ دَپیومَس، سۄرمہٕ سۭتی کیٛاہ چھُ بَنان؟ تٔمۍ دوٚپ، تِم پوٚز تحفظ۔ پَتہٕ چھُ وَنان یہِ برونٛہہ کُن، دَپیومَس، اَدٕ کَتہِ چھُے ژےٚ مُقام؟ تٔمۍ دوٚپ، تِم نہ چھُ صُبحُ تہٕ نہ چھُ تَتہِ شام۔ دَپیومَس، جامہٕ کَتھ کِتھ چھُکھ ژٕ رنٛگان؟ تٔمۍ دوٚپ، نم رنٛگہٕ وٕنۍ چھُس نہٕ کٲنٛسہِ منٛگان۔ دَپیومَس، رنٛگہٕ وٕنۍ کونہٕ چھُکھ ژٕ منٛگان؟ تٔمۍ دوٚپ، نم پھالوِتھ چھَم ہار پٮ۪وان۔ یہِ چھُ یِہُنٛد کلام۔ برکت خٲطرٕ کٔرۍ مےٚ یِم کینٛہہ شعر۔ یِم ٲسۍ جناب تنہا شیٖر پوٗرۍ پنُن مژھیُل مۄدُر کلام بوزناوان، یُس زن حالاتن پٮ۪ٹھ تہِ تبصرٕ اوس تہٕ تبدیٖلی پٮ۪ٹھ تہِ، انشاءاللہ۔ آ، انشاءاللہ۔ اَمہِ پتہٕ بہٕ کرٕ بیٚیہِ گُزٲرِش کہِ یَتھ یُس زن مُشاعرٕ سپدان چھُ، یہِ چھُ اَسہِ حضرت سۄچھکار صٲبنِس مرقدِ نازنیٖنَس پٮ۪ٹھ سپدان، تہٕ یِہِنٛدسٕے یِمن نزدیٖک چھِ أسۍ وٕنکیٚنَس سٹیج سجٲیِتھ۔ اے مُشتاق۔ اِندرس اندر۔ ڈسٹرکٹ کلچرل سوسایٹی پلوامہ چھِ ییٚمہِ مُشاعرُک اہتمام کٔرِتھ، یَتھ منٛز یِمو کلام وٕنیُک تام پوٚر، تِم چھِ جناب میر عبدالرحمان میر صٲب، یِمو بوزنوو نعتِ رسول مقبول صلی اللہ علیہ وسلم۔ اَسہِ چھِ یَتھ محفِلہِ منٛز سٮ۪ٹھاہ تھدِ پایِکۍ، بہٕ وَنہٕ، قلمکار تنہا شیٖر پوٗری صٲب، یِم زَن شیٖر پوٗرۍ اَچھٕ بَل پٮ۪ٹھ آمٕتۍ چھِ۔ بہٕ چھُس یِہُنٛد سٮ۪ٹھاہ شُکُر گُزار، یِمو کٔر سٲنِس نادَس قدٕر۔ اور مےٚ چھِ اُمید تُہۍ بوٗزِو بہٕ ہوشہِ گوش، یِمَن کَرو گُزٲرِش کہِ یِم کَرَن پَنُن کلام پیش۔ اشتیاق چھُ آسان یِہُنٛد کلام بوزو۔ چٲنی چھُ نبیَن سردار، بہٕ آسَے سوٲلی، شاکر چھُ پیاران چٲنِس برس تل، روٗزِتھ شبِ بیدار، بہٕ آسَے سوٲلی۔ یِم ٲسۍ شاکر فاروق صٲب پنُن عاجزانہٕ کلام بوزناوان۔ اَمہِ پتہٕ کرٕ بہٕ گُزٲرِش میر عبدالرحمان۔ لال تہٕ جوہر نالس بوٚرُم، نیٖم شب رٲژن زُنہٕ گاشس، اولے لاہس لاہ مےٚ کوٚرُم۔ تہٕ تی گوٚو لاہ تۄہہِ اللہ۔ یِم ٲسۍ محترم ادریس صٲب، یِہُنٛد کرو شُکر گُزٲری۔ تہٕ اَمہِ پتہٕ کرٕ بہٕ گُزٲرِش رفیقہ منگہامی، محترمہ رفیقہ منگہامی، یِم بوزناوَن۔ بہٕ وۄستادن، بہٕ وۄستادن کتھ بوزناونس، کتھ بوزنٲونس، سر کرنٲونس پننُے پان، جامن أنٛدرۍ ژونٛگ زٲلنٲونس، گاشہِ منٛز گاشا زٲنۍرٲونس، دِلس تہٕ کُلس مِل کرنٲونس، سر کرنٲونس پننُے پان۔ یِم ٲسۍ تاج النساء صوفیانہٕ کلام بوزناوان پنُن۔ یِمن کرٕ بہٕ شُکریہ۔ اَمہِ پتہٕ کرٕ بہٕ نوجوان شاعریٖن۔ زبردست، زبردست کلام۔ یِم ٲسۍ جاوید مسکین صٲب کلام کران طرحس پٮ۪ٹھ، یُس زن سۄچھکار صٲبُن دَپیو مےٚ، بینرس روزان تھوڑا۔ بالہٕ یارس یٲرۍ لاگو، تٔمۍ دوٚپ، بوزُن چھُس کُن لاگے۔ دَپیومَس، تَمہِ گٔژھِتھ چھے تٔمۍ چٲنۍ طریٖق۔ دَپیومَس، چھُکھ ژٕ وحدہ لا شریٖک؟ دوٚپُن، تَمہِ گٔژھِتھ چھے میٲنۍ طریٖق۔ دَپیومَس، تَتھ طریٖقَس ہٮ۪مَے زاگے۔ تٔمۍ دوٚپُن، ہر چشمَس سۄرمہٕ لاگے۔ دَپیومَس، سۄرمہٕ سۭتی کیٛاہ چھُ بَنان؟ تٔمۍ دوٚپُن، پوٚز۔ یہِ چھُ یِہُنٛد کلام۔ اللہ تعالیٰ کٔرِن یِہٕنٛز درجات بُلند تہٕ اَسہِ کٔرِن رحمتس اُمیدوار دِتھ۔ بہٕ کرٕ گُزٲرِش۔ عدالت پر میری زندگی مجھ پہ ہنس رہی ہے ان دنوں۔ میں تو حیران کہ چہرے پر میرے، میں تو حیران ہوں کہ چہرے پر تیرے کس طرح کی سادگی ہے ان دنوں۔ یِم ٲسۍ شیخ گُلزار صٲب، یِہُنٛد کرٕ بہٕ شُکریہ۔ تَمہِ پتہٕ دِمہٕ بہٕ دعوت جناب شاہ اعجاز صٲبس، یِم بوزناوَن پنُن کلام۔ رسول مقبول صلی اللہ علیہ وسلم پیش کران۔ اللہ تعالیٰ کٔرِن قبوٗل۔ اَمہِ پتہٕ کرو أسۍ، دِمو ایوانِ صدارت أسۍ تشکیٖل۔ بہٕ کرٕ گُزٲرِش شمس سلیٖم صٲبس، یِم صدارن پنُن عہدٕ، یہِ ہُتھ پٲٹھۍ تُہۍ۔ ڈسٹرکٹ ایسوسیشن صدر، یِم کرن صدارت۔ تہٕ یہِ دِلنواز صٲب ٲسۍ ایکس جنرل سیکرٹری، مُشاعرُک آغاز۔ بہٕ دِمہٕ دعوت جناب محمد اکبر دربازس، کہِ یِم کرن پننِس خاص مخصوٗص اندازس منٛز پنُن کلام پیش۔